روزیو دھیان سامت بیٚیہِ کٔرزیو یہِ میکسِمم شیر کیونکہِ آز گوٚو یہِ حادثہٕ سانہِ ماجہِ سۭتۍ لال بازر سری نگرس منٛز پگہہ ہیٚکہِ سُہ بیٚیہِ کٲنٛسہِ سۭتۍ یہِ ویٖڈیو چھُو تُہۍ وٕچھان اتھ منٛز چھِ یہِ زنان اکھ پکان أمِس چھِ پٔتھۍ کِنۍ یِوان ابیا واجن زٕ یِوان یِمن چھِ ژۄن لچھن ہِنٛدۍ أمِس کٔرۍ نِمٕتۍ بیٚیہِ نَرِ منٛز کٔڑمٕتۍ دۄہلی کٔڑمٕتۍ چھِکھ یِم أمِس راتھ دٔلیٖل چھےٚ گٔمٕژ أمِس چھُکھ ووٚنمُت اَسہِ چھُ گژھُن چھُ یَتھ چھُ پیٖر کُس تامَتھ پیٖر صٲب چھُ اَسہِ چھُ چکر یِوان أمۍ ووٚنُکھ گوٚبرِ مےٚ چھَنہٕ پاے کیٚنٛہہ یہِ کُس پیٖر چھُ ییٚتٮ۪ن دوٚپمَس أمِس چھِ اَمہِ پَتہٕ لٲج ایٚکٹِنٛگ لٲجمٕژ أکیٛاہ آیہِ ابیا واجن اکھ یہِ چھِ گۄڈنِچ پَکان اَمہِ پَتہٕ یہِ أکیٛاہ پٔتھۍ کِنۍ چھےٚ بیٛاکھ یہِ اَکھ چھِ یہِ رٮ۪ڈ کَلَر یہِ چھَنہٕ کیٚنٛہہ یُس یہِ بیٛاکھ چھےٚ بٕلیک لَگٕر اَبیا لٲگِتھ بیٚیہِ چھےٚ یہِ یِم زٕ چھِ یِم اَبیا لٲگِتھ یِوان لال بازر مولوی سٹاپَس نِش ہوٹَل چھُ اَتٮ۪ن کُس تامَتھ شہنشاہ آی تھِنٛک یِم چھِ أمِس وَنان مےٚ چھُ یِوان چَکَر تہٕ مےٚ چھُ گژھُن پیٖر صٲبَس نِش مےٚ وَن تہٕ یہِ اٮ۪ڈرَس کَتٮ۪ن چھُ أمۍ چھُنَکھ ووٚنمُت أمۍ ماجہِ سانہِ یورٕ مےٚ چھَنہٕ پَے یہِ کُس پیٖر چھُ ییٚتہِ ووٚنمُت چھُ مےٚ چھِ أمۍ سُنٛد دٔلیٖل کیٛاہ چھِ مےٚ چھُ چَکَر یِوان أمۍ چھِ کٔرمٕژ اٮ۪کٹِنٛگ کٔرمٕژ أمۍ چھےٚ لوٚگمُت چَکَر لوٚگمُت اَتٮ۪ن یُتھُے أمۍ چَکَر لوٚگ نہ أمۍ اَبیا واجنہِ وۄنۍ چھِ تھوڑا بہت گژھان ہمدردی چھِ اَسہِ کٲشرٮ۪ن سُے چھُ بُختان وٕنکیٚس یُس سٲنۍ موج یُتھُے أمۍ چَکَر لوگ بیٚیہِ زَنان چھِ أمِس اَتھو منٛز یِتسٕے کالَس ژھٕنمٕتۍ تِم کٔرۍ زٕ کٔڑِتھ یَتھ کاسٹ چھُ 400,000 أکیٛاہ چھِ اَکھ اَبا واجن یہِ اَمہِ پَتہٕ چھِ یِم ٹاٹا بَس کھٔتۍمٕتۍ تہٕ ژٔلمٕتۍ ہُمِشَن سَمجھی توٚرمُت یِمو کیٛاہ چھُ کوٚرمُت کیونکہِ أسۍ ہٮ۪کو نہٕ بٕلیم تٔمِس ماجہِ کٔرِتھ وٕنکیٚس کینٛہہ کیونکہِ یِم چھِ آسان ویل پرٛیکٹِسٕڈ آسان پرٛوفیشنَل ژوٗر یَتھ وَنو أسۍ ٹھگ وَنو أسۍ أمِس اِسی لیے کٔشیٖر کوٚت کیٛاہ ٲس اَسہِ یِم کوٚت وٲژ تُہۍ وٕچھِو یہِ ویٖڈیو وٕنی أکِس چھُنہٕ حظ أکیٛاہ یہِ گژھان أمِس کَتھ کَرنہِ گژھان یِم رُکاوَن وۄنۍ أمِس دۄنوَے تُہۍ وٕچھِو اَمہِ پَتہٕ بیٚہن برابر پَتھَر تہِ بیٚہن یِم باضٲب تُہۍ وٕچھِو ویٖڈیو میکسِمَم وٕچھِو یہِ ویٖڈیو یہِ کٔرِو میکسِمَم شِیر أکیٛاہ رُکٲوٕکھ حظ وٕچھِو حظ تہٕ ہۄ درٛایہِ بِچٲر اَکھ بیٛاکھ زَنان اَکھ سۄ درٛایہِ سیوٚدُے تٔمِس چھِ بِچار پَیی اَتہِ کیٛاہ چھِ گژھان وول أکیٛاہ چھِ یِم کَران کَتھ کَران اَتھ ویٖڈیوَس منٛز کَران یہِ وٕچھِو میکسِمَم یہِ ویٖڈیو بیٚیہِ کٔرِو شِیر کیونکہِ آز گوٚو یہِ یعنی کہِ لال بازر سرینگر وٲتۍ اگر بہٕ وَنہٕ ہا کٲنٛسہِ دوٗر دَراز علاقَس منٛز چھِ چلو یِم چھِ لال بازر یُس بِزیسٹ ٹاوُن چھُ ڈاوُن ٹاونَس منٛز چھُ یِوان بِزیسٹ ماننہٕ لال بازر سون أکیٛاہ بیٖٹھۍ یِم پَتھر أکیٛاہ ییٚتٮ۪ن لوگ أمۍ چَکر تُہۍ چھِو ییٚکیٛاہ وٕچھان أمۍ لوگ چَکر یہِ چھےٚ چَکر لَگان أتھۍ دوران چھُکھ أمِس کوٚر کوٚڑمُت یَتھ کاسٹ چھُ سُہ 400,000 رۄپیہِ یہِ چھُ ہوٹَل سُہ وازوان یُس اَتٮ۪ن چھُ کٕنان کَباب وغیرہ چھُ تَتٮ۪ن برونٛٹھ کُن تٔتی ترٛایہِ سی سی ٹی وی فُٹیج تہِ اَمہِ پَتہٕ چھِ یِم ٹاٹا بَس کھٔتۍمٕتۍ تہٕ ژٔلمٕتۍ یہِ ویٖڈیو کٔرِو میکسِمَم شِیر کیونکہِ بیٚیہِ کٲنٛسہِ گژھِ نہٕ دوستو کیا آپ کو پتا ہے کہ آپ ہی کی وجہ سے 2019 سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں اور اگر آپ جاننا چاہتے ہیں یہ کیسے ہو رہا ہے تو اوپر اس ویڈیو پہ کلک کیجئے اور جانیے کہ یہ نیک کام آپ کی وجہ سے کیسے ہو رہا ہے شکریہ دوستو